بنا لباس کے اس جہاں میں آئے تھے، کفن کے انتظار میں کتنا سفر طے کرنا پڑا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚلہِ تہِ اِنسان کُنہِ عروٗجَس پٮ۪ٹھ چھُ واتان، اَمہِ پَتہٕ چھُ أمِس پنٛنِس پانَس پٮ۪ٹھ غروٗر گژھان، مےٚ چھِ جوٲنی، مےٚ چھُ حُسن، مےٚ چھِ دولت، پرٛٮ۪تھ اَکھ چیٖز چھُ فنا گژھن وول۔ ویٖڈیو کِلِپ چھُ واریاہ اِمپاٹنٛٹ، یہِ بوے چھُ بہتریٖن میسیج دِوان۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ کفن کا کپڑا کتنا عجیب ہے۔ زندگی میں رنگ برنگے کپڑے ہم پہنتے ہیں، لیکن ساتھ ایک سفید کپڑا لینا پڑتا ہے، وہ بھی جیب کے بغیر۔ اپنا من پسند چیز اس کفن کے جیب میں لے جاتے، لیکن وہ بھی نہیں لیا جاتا ہے۔ جس نے کفن بنایا اس نے بھیجا، جس نے خریدا اس نے پہنا نہیں، جس نے پہنا اس نے دیکھا نہیں، سمجھا نہیں۔ چند دنوں کی زندگی میں بھید بھاؤ، طاقت کا گھمنڈ، پیسوں کا گھمنڈ، پیسوں کا غرور، جوانی کا گھمنڈ، کیوں؟ جس میں بے زبان جانور رہتے ہیں، اس طبیلے میں آگ لگانا اور یہ بھی نہ سوچنا کہ اس آگ کی وجہ سے کہیں پورا محلہ نہ جلے، پوری انسانیت اس آگ کی وجہ سے قتل نہ ہو جائے، یہ سمجھنے کے بغیر ہی ان کے کہنے کے مطابق اس طبیلے میں آگ لگائی گئی ہے۔ اب یہ لوگ انصاف چاہتے ہیں، ایپلیکیشن انہوں نے تھانے میں دی ہے، اس پہ کارروائی ہونی چاہیے ایمانداری سے، تاکہ ان لوگوں کو انصاف ملے۔ یُس یہِ نار لوٚگ یَتھ طبیلَس، یہِ آوا دِنہٕ کِنہٕ یہِ چھُ یِتھَے پٲٹھۍ لوٚگمُت؟ یہِ آو نار دِنہٕ۔ نفر تہِ چھُو نفر تہِ پتہ مےٚ برابر کُس۔ تۄہہِ ترٛٲوٕ ایپلیکیشن؟ اہن حظ، اَسہِ ترٛٲو تہِ کیٚنٛہہ تھانس پٮ۪ٹھ ایپلیکیشن۔ تِمن ہُنٛد ناو کوٚروٕ تَتھ منٛز مینشن؟ تَتھ منٛز کوٚر اَسہِ تِہُنٛد ناو۔ البتہ چھِ أسۍ منٛگان وۄنۍ اِنصاف، کیٛازِکہِ ییٚمۍ اِنسانن کہِ یہِ مےٚ زبٲنِس پٮ۪ٹھٕ نار ترٛوو تہٕ نار دیُتُن تہٕ نار کوٚرُن اظہار، سُہ کیٛاہ وٕچھِ أمِس گٲڑۍ پیٹھۍ کھالنس، سُہ کیٛاہ وٕچھِ تٔمِس سِنٹیکسس منٛز زہر ترٛاونس، سُہ کیٛاہ وٕچھِ تٔمِس مارنس، سُہ کیٛاہ وٕچھِ تٔمِس کُنہِ پننِس کمرس منٛز تور کھسنس، دٲر پھٕٹراونس، دروازٕ پھٕٹراونس تہٕ تتہِ کٮ۪ن قتل کرنس۔ ابھی ہم بلپورہ میں ہیں۔ بلپورہ میں رات کے اندھیرے میں اس گو خانے کو آگ لگ جاتا ہے۔ مقامی لوگ ان لوگوں کو آواز دیتے ہیں، یہ کہتے ہیں کہ آپ کے گو خانے میں آگ لگ گئی ہے۔ اور جس گو خانے میں دو گائے، کچھ مرغے اور کچھ ایک دو جانور اور تھے۔ لیکن حیران ہونے والی بات یہ ہے، آگ تو لگتے ہی رہتے ہیں، شارٹ سرکٹ کی وجہ سے یا آسمانی آفت کی وجہ سے آگ لگ جاتی ہے۔ لیکن ان کا یہ کہنا ہے، یہ آگ یوں ہی نہیں لگی، یہ آگ لگائی گئی۔ یہ کون سا ایسا شخص ہے جس نے گو خانے کو آگ لگا دی؟ اور یہ بھی اس کو پتا تھا کہ اس گو خانے میں زندہ جانور ہے، کہیں یہ زندہ جانور اس آگ کے زد میں مر تو نہیں جائیں گے؟ یہ ہماری انسانیت ہے۔ ہماری انسانیت کہاں کھو گئی ہے؟ زمین کا تنازع ہو، پیسوں کا معاملہ ہو، یا آپس میں نفرت ہو، نفرت انسان کے اندر اتنا بھاؤ دیتا ہے کہ وہ انسان کا قتل کرتا ہے۔ کیا انسان سے کہیں زیادہ پیسوں کا ویلیو ہے؟ افسوس سے یہ کہنا پڑتا ہے۔ بلاپورہ میں یہ جو واقعہ ہوا ہے، یہ بہت نا بہت دلدوز واقعہ ہے۔ دلدوز واقعہ اس لیے ہے، جس کسی نے بھی یہ آگ لگائی ہوگی، ہم یہ نہیں کہتے، یہ الزام تراش کر رہے ہیں کہ یہ آگ یوں ہی نہیں لگی، بلکہ یہ آگ لگائی گئی۔ انہوں نے ایک ایپلیکیشن جو ہے وہ کیگامہ تھانے میں جو ہے رجسٹر کیا ہے، اس میں ان لوگوں کا نام بھی انہوں نے مینشن کیا ہے کہ ڈپارٹمنٹ سے گزارش کی جاتی ہے، SHO کیگام سے گزارش کی جاتی ہے کہ اس کو ایمانداری سے انویسٹیگیشن ہونی چاہیے، کیونکہ اگر واقعی میں یہ کسی نے آگ لگائی ہے، وہ انسان نہیں، وہ درندہ ہے، وہ انسان کے نام پہ ایک کلنک ہے۔ آپ ہمیں بتائیے کہ کوئی بھی مسئلہ کیوں نہ ہو، آپس میں کوئی بھی بھید بھاؤ کیوں نہ ہو، رشتے میں دراڑ ہو، پیسوں کا لین دین ہو، زمین کا لین دین ہو، قانونی طریقے سے وہ جو کام ہے وہ نپٹا جا سکتا ہے، لیکن جانی نقصان کرنا، مالی نقصان کرنا، یہ کسی کتاب میں نہیں لکھا ہے۔ لیکن ہم انسان شکل سے ہے، لیکن ہم اپنی انسانیت سے بے خبر ہیں۔ ہم شکل سے خالی انسان ہیں۔ یہ دیکھ سکتے ہو، اگر کسی نے یہ آگ لگائی ہے، وہ بھی شکل سے انسان ہی تھا، لیکن جو اس نے حرکت کی ہے، کیا وہ انسانی والی حرکت ہے؟ نہیں، وہ جانور جیسی حرکت ہے۔ ان سے جاننے کی کوشش کریں گے۔ آپ کا نام؟ تُہۍ ؤنِو پَنُن ناو کیٛاہ چھُو تۄہہِ تہٕ کِتھ پٲٹھۍ لوٚگ تُہٕنٛدِس یَتھ طبیلَس نار؟ مےٚ چھُ ناو علی محمد گنایی، بَلہٕ پورِ چھُس روزَن وول، مٲلِس چھُ ناو عبداللہ گنایی۔ اچھا۔ مےٚ ہسا چھِ کران رٲژ ہٕنٛزِ بجے برابر 1:30۔ مےٚ چھِ کران کٲم، مےٚ چھِ دِوان ہمساے نیٚبٕرۍ کِنۍ کرٛٮ۪کہٕ، ہمساے ہٕنٛز کورِ۔ دِوان میانہِ کورِ کران آلو، "صایمہ، صایمہ، صایمہ، تھوٚد وۄتھ، تھوٚد وۄتھ، نار لوٚگمُت، نار لوٚگمُت، نار لوٚگمُت۔" مگر یِمو چھُ شور تُلمُت۔ بہٕ ہسا ووٚتھُس تھوٚد، مےٚ نسا آو نہٕ بوزنہٕ ٹوٹلی کِہیٖنۍ۔ بہٕ ہسا درٛایوس نٮ۪بر، بہٕ چھُس دِوان اَتھ پننِس مکانَس دٔچھِنۍ کھووُر نظر، نار کَتہِ چھُ۔ اَتہِ آو نہٕ کینٛہہ، ییٚمہِ اَندٕ چھُ مےٚ تَبیل، بہٕ آس اَتھ سایڈَس کُنَتھ۔ مےٚ وُچھ اَتہِ نار بَڑٕ زبردست پٲٹھۍ۔ اَتہِ چھُ نیران اَمہِ پَشہٕ تٔلۍ نار تہٕ یہِ ہسا چھُ گژھان بیٚیہِ ترٛٮ۪ن مکانَن کُن یہِ نار۔ اچھا۔ تَمہِ پَتہٕ چھُس بہٕ کران کٲم، مےٚ ژٔج کرٛٮ۪کھ نیٖرِتھ، مےٚ کرٛٮ۪کھ نیٖرِتھ، مےٚ دوٚپ، مےٚ چھِ گانَس منٛز چاروٲے، بہٕ کَڑَکھ یِم چاروٲے نٮ۪بر، کیٛازِ یہِ چھِ بے جان۔ بِلکُل۔ یہِ چھِ بے جان چاروٲے۔ بہٕ ژاس یورٕ گانَس منٛز، مےٚ مُژروو دروازٕ یوتَن، مےٚ لوٚگ دروازَس لگان لگان لوٚگ مےٚ دَب، بہٕ پیوس پَتھر، مےٚ روٗز نہٕ ہٮ۪مَتھ کِہیٖنۍ۔ ییٚلہِ نہٕ مےٚ ہٮ۪مَتھ روٗز کِہیٖنۍ کہِ یورٕ ہسا درٛاے میٲنۍ یِم لٔڑکہٕ زٕ، بیٚیہِ درٛاے مےٚ گرٕ واجٮ۪نۍ، یِمو دِژ کرٛٮ۪کہٕ وٮ۪کہٕ، یَپٲرۍ کِنۍ آیہِ ہمساے، یِمو کٔر کٲم، یِمو تہِ کٔر انتہٲیی کوٗشِش نار چھُپاونٕچ، نار رُکاونٕچ، مگر نار رُکیو نہٕ کِہیٖنۍ۔ ییٚمہِ کِنۍ کہِ کٔمۍ تام فون کوٚر فایر سٔروِس والٮ۪ن، اَسہِ روٗدۍ نہٕ 5 سیکنڈ مغز برابر کِہیٖنۍ۔ فایر سٔروِس وول ووت اوٚڑ گٲنٛٹہٕ پَتھ، مگر تِمو تہِ کٔر انتہٲیی جلدی۔ تِمن تہِ اوس دوٗرِ پٮ۪ٹھ یُن، کی گامہِ پٮ۪ٹھ۔ تِم تہِ وٲتۍ۔ تہٕ أسۍ سۭتۍ آو پُلیٖس تہِ، کی گامیُک پُلیٖس تہِ آو، SHO صٲب آو تَتیُک پانے، تِم تہِ آے۔ برابر وٲتۍ تِم 2 بجے یوٚت، 2 بجہِ پٮ۪ٹھ ٲسۍ تِم 3:30 تام تہِ گوٚو نہٕ اَسہِ نار یہِ قوبوٗ کِہیٖنۍ۔ تۄہہِ چھُوا اَتھ طبیلس پاور واور لٲگِتھ؟ نہ حظ، اَتھ چھُنہٕ ٹوٹل نہ پاور لٲگِتھ، نہ کانٛہہ چیٖز لٲگِتھ، نہ چھِ اَپٲرۍ کُنہِ اَنٛدٕ دٔچھِنۍ تار، نہ چھِ اَتھ کُنہِ اَنٛدٕ کھووُرۍ تار۔ اَتھ چھُنہٕ کُنہِ اَنٛدٕ تارٕے۔ کۭتیٛاہ گُپن ٲسِو تۄہہِ گانَس منٛز؟ اَتھ منٛز ٲسۍ اَسہِ چاروٲے زٕ، گٲو زٕ، بیٚیہِ ٲسۍ کۄکَر کیٛاہ سا ٲسۍ تَتھ منٛز، یہِ کیٛاہ چھِ وَنان، نَو، بیٚیہِ کیٛاہ سا ٲسۍ بیٚیہِ۔ اِنسانَس ییٚلہِ حسدُک نار چھُ دِلَس زال وَنان، کۭتیٛاہ نوجوان بٲے گٔے اَسہِ نِش ژھٮ۪ن، یِم اَسے سۭتۍ ٲسۍ وۄتھان بیٚہوان، مگر تِم چھِ آز قبر کَڑان۔ تہٕ کۄم نوجوان نٮ۪نٛگلٲے أمۍ زٔمیٖنَن۔ تَوَے چھِ دَپان، ییٚلہِ تہِ پنٛنہِ جایہِ کُنہِ تہِ ساتہٕ غروٗر گژھِ، مےٚ چھُ حُسن، مےٚ چھِ جوٲنی، مےٚ چھِ دولت، کٕہٕنۍ چیٖز چھُنہٕ روزن وول۔ تِم گۄلاب، تِم بہادُر، یِم میٚژِ اندر چھِ لر ترٛٲوِتھ، یِم اَسے سۭتۍ ٲسۍ وۄتھان بیٚہوان، یہِ چھِ اَسہِ خٲطرٕ نصیٖحت۔ زٕہٕنۍ گژھِ نہٕ اِنسانَس ییٚلہِ کانٛہہ مقام چھُ میلان، پَتہٕ چھُ یہِ غروٗرَس منٛز مُبتلا گژھان۔ اِنسان آسہِ أتی بادشاہ، أتی چھُ گژھان فقیٖر۔ اللہ تعالیٰ بچٲیِن، ییٚلہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ کانٛہہ آزمٲیِش چھِ آسان، تہٕ أسۍ چھِ سٲری زانان وٕنکیٚس بٮ۪مار دٲری چھِ، باقٕے چیٖز چھِ، ایٚکسِڈنٹ چھِ گژھان، مِسِنٛگ چھُ گژھان کانٛہہ، یا اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ قہر یِوان۔ اِنسانَن چھِ آسان تھٲومٕژ پٕلینِنٛگ کٔرِتھ 2 ؤرِیَن پٮ۪ٹھ، یا یہِ چھُ سونٛچان پگاہ گژھٕ بہٕ پِکنِک، پگاہ کَرٕ بہٕ فلٲنۍ کٲم، مگر أمِس چھَنہٕ پَیی بہٕ شۄنٛگُس کالہٕ، خبر صُبحَس وۄتھا نہ وۄتھا۔ یہِ بناوان بَڑِ بوٚڑ بنٛگلہٕ، دولت تھاوان جمع کٔرِتھ، مگر ییٚلہِ مرنُن آن چھُ آسان، ییٚلہِ 10 بٲژ چھِ آسان شاندس پٮ۪ٹھ، أمِس ٲسۍتن کرورن خربہٕ بٔرِس پراپرٹی۔ اگر کانٛہہ نفر بٮ۪مار چھُ گژھان، ڈاکٹر چھُ ونان اگر أمِس 50 کرور تہِ لاگو، یہِ ہیٚکہِ نہٕ ٹھیٖک گٔژھِتھ کینٛہہ۔ اِنسانس چھِ ساروی کھۄتہٕ بٔڑ چیٖز دولت۔ اگر معموٗلی کھۄرس کوٚنٛڈ اَژِ، اِنسانس چھُ باسان سورُے مۄکلیو۔ یا مٔنٛزۍ چھُ کانٛہہ بٮ۪مار گژھان، یہِ چھُ دپان پتہٕ خبر بہٕ زانٛہہ تہِ گژھا ٹھیٖک وۄنۍ، بہٕ گژھا بیٚیہِ تیُتھُے یُتھ بہٕ اوسُس۔ زٕہٕنۍ گژھِ نہٕ، ہمیشہِ گژھِ ندامتس منٛز پکُن۔ ندامت چھِ اللہ تعالیٰ ہس پسنٛد۔ ییٚلہِ اِنسان غروٗرس منٛز مُبتلا چھِ گژھان، پتہٕ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ تِژھ آزمٲیش آسان، یہِ ٲسۍتن پننہِ جایہِ بادشاہ تہِ، پتہٕ چھُ اِنسان وتہِ پٮ۪ٹھ آسان فقیٖر۔ کۭتیاہ چھِ بٮ۪مار تِم تہِ، پتہٕ چھُ مجبوٗر گژھان۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ قہر۔ واو چھُ ترٛاوان تہٕ کۭتیاہ غریٖب چھِ یِوان اَتھ منٛز ہٮ۪نہٕ۔ أمیٖر ٲسِن چاہے یا غریٖب ٲسِن، مٲلی نۄقصان چھُ گژھان واریاہ۔ اِنسان چھُ آسان دَپان، اَتھ نیرِ مےٚ فصل، پَتہٕ کَرَس بہٕ یِتھ کٔنۍ، پَتہٕ کَرَس بہٕ یِتھ کٔنۍ۔ مگر أکِس مِنٹَس منٛز چھُ سورُے گژھان تبدیٖل۔ ییٚلہِ تہِ اِنسان غروٗرَس منٛز مُبتلا چھُ گژھان، پَتہٕ ییٚلہِ أمِس ساروی کھۄتہٕ کانٛہہ ٹوٹھ چیٖز چھُ آسان یا کینٛہہ چھُ آسان، یا یہِ بٮ۪مار گژھِ یا بیٚیہِ کانٛہہ مُصیٖبت یِیَس، پَتہٕ چھُ أمِس تہِ تَران فِکرِ کہِ سورُے چھُ فنا گژھن وول۔ ہمیشہِ گژھِ ندامتس منٛز روزُن، اکھ أکِس سۭتۍ گژھِ نرمی سان کتھ کرٕنۍ۔ کیازِ مرن وقتہٕ ییٚلہِ اِنسان نِوان چھُ، یہِ چھُ نِوان کفن سۭتۍ، باقٕے چھُ پٮ۪وان سورُے ییٚتی ترٛاوُن۔ یہِ تھاوان اولادن خٲطرٕ جمع کٔرِتھ، پتہٕ تِمے اولاد أمِس گیٹہٕ نٮ۪بر کڑان۔